مگر أمِس آسہِ پتہ فتنن ہُنٛد چھُ سٮ۪ٹھاہ زیادٕ خطرناک دور، یہِ آسہِ أمِس ضروٗر اسلٲمی تعلیٖماتو سۭتۍ تہِ مشرف کران۔ یہِ آسہِ أمِس ضروٗر اسلٲمی آداب ہیٚچھناوان، اسلٲمی عقاید ہیٚچھناوان، اسلٲمی معاملات تہٕ اخلاقیات ہیٚچھناوان۔ مگر مُسلمانو یہِ کُس ہیٚچھناوِ؟ ییٚلہِ مٲلِس ماجہِ پانس یہِ پتہ آسہِ، ییٚلہِ مٲلِس ماجہِ امہِ ذمہٕ دٲری ہُنٛد پانس احساس آسہِ۔ گوٚو، یہِ تھایہِ نہٕ اولادس تِتھ پٲٹھۍ کینٛہہ۔ لڑکس أکِس گُزریو مول، نوجوانس أکِس گُزریو مول، مرُن چھُ سارنٕے۔ أمِس دوٚپُکھ، "ہے، وَل سا، مٲلِس پَر سا جناز۔" أمۍ دوٚپ، "ہے، مےٚ چھُ پینٹ ٹایٹ لٲگِتھ، بہٕ ہٮ۪کہٕ نہٕ رکوع تہٕ سجدٕ کٔرِتھ کِہیٖنۍ۔" تۄہہِ آو سمجھ مےٚ کیٛاہ ووٚن؟ أمِس اوس خیال شاید چھُ جنازس منٛز تہِ رکوع تہٕ سجدٕ کرُن۔ نوجوان اوس ڈگری ہولڈر، لیکن پتہ ٲس نہٕ کینٛہہ جناز کِتھ پٲٹھۍ چھُ پرُن۔ پتہ ٲس نہٕ کینٛہہ کہِ جنازس منٛز نہ چھُنہٕ رکوع تہٕ سجدٕ۔ گوٚو مُسلمانو، یہِ چھُنہٕ زیادٕ خطا أمِس اولادس کینٛہہ، بلکہِ چھُ یہِ زیادٕ پہن خطا مٲلِس ماجہِ، ییٚمۍ زن دۄہ راتھ کُنُے کوٚر، یہِ اولاد پرنووُن، نٮ۪بر سوٗزُن نہٕ، یا باقٕے جایَن کۭژاہن یا فارن مُلکن سوٗزُن۔ دُنیٲوی کیٛاہ کرنہٕ خٲطرٕ؟ پونٛسہٕ زیننہٕ خٲطرٕ۔ واللہ العظیم، ڈگری کیٛاہ مُدعا مقصد آسان؟ مُدعا مقصد چھےٚ مٲلِس ماجہِ آسان بہٕ پرناوُن یہِ ایجوکیشن، یہِ بنہِ پٔزۍ پٲٹھۍ انسان مُسلمان، یہِ واتنایہِ سوسایٹی فٲیدٕ؟ نہ، سُہ چھُ آسان گِنے چُنے ساسَس منٛز اکھ ہتھ یُس سونٛچ۔ اکثر والدینن تہِ چھِ یِہوٚے سونٛچ، بہٕ لاگہٕ أمِس پونٛسہٕ، چاہے حلال یا حرام، بہٕ کرٕ محنت مشقت، بہٕ پرناوَن یہِ دُنیٲوی تعلیٖم، پگاہ بنٮ۪س روزگار، پگاہ زینہِ پانسٕے خٲطرٕ، پانسٕے خرچاوِ، مےٚ کیٛاہ کرِ، مےٚ کیٛاہ دِیہِ؟ مگر أمِس مٲلِس ماجہِ چھُ مٔشتھٕے گژھان۔ اما مےٚ ما ٲس امہِ دُنیٲوی تعلیٖم برونٛٹھ گۄڈٕنیتھ أمِس اسلٲمی آداب ہیٚچھناوُن؟ مےٚ ما ٲس أمِس اسلٲمی تعلیٖم تہِ سۭتۍ سۭتۍ دِنۍ؟ مگر مُسلمانو، أمِس مٲلِس ماجہِ چھُ مٔشتھٕے گژھان۔ یہِ چھُ بنان احسان فراموش۔ کیٛازِ؟ رۄبن چھُ وعدٕ کوٚرمُت رزقُک پرٛٮ۪تھ کٲنٛسہِ انسانس۔ رزقہٕ دادِ مارِ نہٕ رۄبِ کاینات کٲنٛسہِ انسانس دُنیاہس۔ تہٕ سُہ حض چھُ سُہ غفور رحیم رۄبِ کاینات مُسلمان، یُس زن کٲفرس تہِ چھُ دِوان، یُس نہٕ تٔمِس ماننٕے، یُس تٔمِس انکار کران۔ مگر رۄبِ کاینات سٕنٛز رحمت وٕچھِو وسیع، سُہ چھُ تٔمِس تہِ رزق دِوان۔ یُس زن بُرٕ بلہٕ ونان رۄبِ کایناتس، سُہ چھُ تٔمِس تہِ کھیاوان تہٕ چاوان۔ مگر مُسلمانس کیازِ نہٕ فکرِ تران، مُسلمان مٲلِس ماجہِ؟ أسۍ کیازِ غفلتٕکۍ شکار گژھان؟ أسۍ کیازِ ذہنس اندر یِہوٚے یوت خیال تہٕ تصور کہِ أمِس چھِ مےٚ دُنیٲوی تعلیٖم کُنہِ تہِ حالس منٛز دِنۍ، مگر اسلٲمی تعلیٖم چھِ مٔشتھٕے گژھان؟ شریعتٕچ تعلیٖم چھِ مٔشتھٕے گژھان۔ پتہٕ چھُ یہِ 40 وُہُر، 50 وُہُر واتان، 30 وُہُر واتان۔ یہِ چھُ کالجہِ تہٕ یونیورسٹی فارغ گژھان۔ پتہٕ ییٚلہِ أمِس دپان، "وَلہٕ قرآنِ حکیٖمس کر تہٕ تعلیٖم"، أمِس آسان قرآنِ حکیٖم وۄتھان۔ أمِس آسان معلوٗمٕے کہِ الفس کر پرو الف، کر پرو ہمزہ۔ أمِس چھَنہٕ یہِ ڈِفرنس تہِ بیسِک آسان پتہ۔ مگر مُسلمانو، یہِ زیادٕ خطا چھُ مٲلِس ماجہِ۔ کیازِ مٲلۍ ماجہِ چھُنہٕ آسان وقتس پٮ۪ٹھ سَنٛز کوٚرمُت أمِس اولاد سٕنٛدِس تربیت خٲطرٕ۔ دُنیٲوی تعلیٖم چھُس دِوان، دُنیٲوی تعلیٖم ما چھُ کانٛہہ خلاف؟ نہ حض، اگر کانٛہہ خلاف آسہِ تہٕ پتہٕ مانہِ نہٕ مٲلۍ ماجہِ۔ حالانکہ خلاف چھُنہٕ، مُسلمان گژھِ آسُن واریاہ زیادٕ لیس دُنیٲوی تعلیٖم سۭتۍ۔ یہِ گژھِ ڈگری ہولڈر آسُن، یہِ گژھِ پروفیسر تہٕ ڈاکٹر آسُن، یہِ گژھِ انجینئر تہٕ ساینٹسٹ تہٕ فلاسفر آسُن۔ مگر أمۍ سٕنٛز یہِ انجینئرنگ، ڈاکٹری، فلاسفی، یہِ گژھِ سٲرٕے تابع آسٕنۍ شریعت۔ یہِ گژھِ تابع آسُن قرآنِ حکیٖمس، یہِ گژھِ تابع آسُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، یہِ فکر ٲس دُنیاہس اندر پیغمبر کرام علی نبینا علیہ الصلوۃ والسلام کہِ سٲنۍ اولاد کیٛاہ کرن اسہِ نیرنہٕ پتہٕ۔ یِم ناو گژھِ رۄبس بغٲر بیٚیہِ سٕنٛز عبادت کرٕنۍ، حالانکہ اکھ انسان ہیٚکہِ نہٕ تصور تہِ کٔرِتھ کہِ پیغمبرن ہٕنٛدۍ اولاد کیٛاہ کرن رۄبس بغٲر بیٚیہِ سٕنٛز عبادت۔ مگر تیٚلہِ تہِ چانہِ تہٕ میانہِ خٲطرٕ سبق کہِ اے مُسلمان، خاص کر مالٮ۪ن ماجٮ۪ن، تُہۍ تہِ ہا کٔرۍزیو اَمہِ چیٖزُک سَن۔ تُہۍ تہِ ہا ہیٚچھنٲیزیو پنٕنۍ اولاد تعلیٖم تربیت، یہِ اسلٲمی شریعت، قرآن حکیٖمُک علم، حدیث مبارکہ ہُنٛد علم ہیٚچھنٲیزیو پنٕنۍ اولاد۔ پتہٕ پٔرۍ تن یِم دُنیہٕچ تعلیٖم خبر تہِ کۭژاہ، کِہیٖنۍ تہِ چھُنہٕ پرواے۔ حمد و ثنا، شُکر، بزرگی تہٕ برتری خالق کائنات، مالک ارض و سماوات، حضرت اللہ جل و علا سٕنٛدِ خٲطرٕ لاتعداد درود و سلام، درود عظمت، درود برکات ٲسِن تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق، امام الانبیاء، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب سٕنٛز رحمت، سلامتی تہٕ مغفرت ٲسِن تمام تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعین پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے، پننِس مغفرتس اندر جاے۔ اللہ رب العزت ہٲوِن کُل دُنیاہس امن شانتی ہُنٛد بہار، اسلامُک بہار۔ آمین یا رب العالمین۔ انشاءاللہ الرحمن، أزکِس یتھ پاک تہٕ مقدس بابرکت موقعس پٮ۪ٹھ کرو أسۍ لب کُشٲیی زکوٰۃس متعلق، خاص کر کمن چیٖزن پٮ۪ٹھ چھُ زکوٰۃ فرض، وٲجِب، ضروٗری، اور زکوٰۃ کتھ کتھ چیٖزس پٮ۪ٹھ ہٮ۪کو أسۍ خرٕچ کٔرِتھ، یعنی زکوٰۃٕکۍ مسائل۔ بہرحال مسلمانو، اللہ رب العزت چھُ بیان کران قرآن حکیمس اندر بار بار، امہِ برونٛٹھ کہِ أسۍ کرو زکوٰۃس متعلق کتھ، رب چھُ اَسہِ ہیٚچھناوان کہِ یِم زن دُنیاہس اندر پیغمبر کرام علیہم الصلوۃ والسلام مےٚ مبعوث کٔرۍ، ربن کٔرۍ تِم پننٮ۪ن پننٮ۪ن قومن کُن مبعوث۔ مدعا و مقصد اوس اکوے زِ اللہ رب العزت سُنٛد پیغام واتناوُن اللہ رب العزت سٕنٛدٮ۪ن بندن تام صحیح صورتس اندر۔ اللہ رب العزت سٕنٛدِ یوت عبادات کائناتس اندر انجام دِنۍ۔ ایون کہ مسلمانو، یِم زن اللہ رب العزت سٕنٛدۍ یِم برگزیدٕ بندٕ ٲسۍ، پیغمبر کرام علیہم الصلوۃ والسلام، یِمو دِژ نہٕ خٲلی دُنیہکٮ۪ن لوٗکنٕے یوت دعوت کینٛہہ، بلکہ یِم یِمن گرِکۍ اہل و عیال اوس، اولاد ٲسِکھ، تِمن تہِ دِژ یِمو دعوت ییٚمہِ کتھِ ہٕنٛز کہِ ییٚلہِ أسۍ ییٚمہِ دُنیا موتس سۭتۍ پیٚیہِ کرُن ملاقات، سانہِ ییٚمہِ دُنیا نیرنہٕ پتہٕ کسٕنٛز کٔرِو تُہۍ عبادت کائناتس اندر۔ چونکہ قرآن حکیمس اندر چھُ سورۃ البقرہ اندر رب بیان کران، ییٚلہِ زن حضرت یعقوب علیہ الصلوۃ والسلامس ملک الموتس سۭتۍ پیوٚو ملاقات کرُن۔ امہِ برونٛٹھ چھِ یِم پنٕنۍ اولاد انان جمع کٔرِتھ۔ تِمو کیٛاہ ووٚن پننِس اہل و عیالس امہِ ساتہٕ؟ تِمو ووٚن، "اذ قال لبنیہ ما تعبدون من بعدی۔" پنُن اہل و عیال، پنٕنۍ اولاد أنِکھ بُلٲیِتھ اور یِمن پوٚرُکھ واز امہِ ساتہٕ۔ یِمن ووٚنُکھ کہِ میانہِ انتقال کرنہٕ پتہٕ ییٚلہِ بہٕ ییٚمہِ دُنیا نیرٕ، تُہۍ کٔمۍ سٕنٛز کٔرِو عبادت؟ مسلمانو، ییٚتٮ۪ن چھُ اکھ نۄقطہٕ اَسہِ فِکرِ تران زِ کانٛہہ انسان ہیٚکیٛاہ دُنیاہس اندر یہِ خیال کٔرِتھ کہِ پیغمبر کیٛاہ آسہِ دُنیاہس اندر آمُت، پتہٕ کیٛاہ آسہِ نہٕ تٔمۍ پننِس اہل و عیالس یہِ تربیت کٔرمٕژ، یہِ ہیٚچھنٲومٕتۍ کہِ تُہۍ کٔمۍ سٕنٛز کٔرِو عبادت مےٚ پتہٕ؟ دُنیاہَس اندر کٔمۍ سٕنٛز چھِو تُہۍ عبادت کران اور ییٚلہِ بہٕ ییٚمہِ دُنیا نیرٕ، تُہۍ کٔمۍ سٕنٛز عبادت کٔرِو تَمہِ پتہٕ؟ لیکن ییٚتٮ۪ن چھِ علماء کرام اَسہِ ہیٚچھناوان کہِ کوتاہ زیادٕ زور چھُ یِوان دِنہٕ اللہ رب العزت سٕنٛدِس توحیٖدس پٮ۪ٹھ۔ کِتھ پٲٹھۍ چھُ رۄبِ کائنات ہیٚچھناوان یَتھ اُمتس کہِ پیغمبرن اوس واریاہ زیادٕ فکر ٲس یہِ، نتہٕ چھِ أسۍ سٲری زانان یِمن پیغمبرو آسہِ دعوت دِژمٕژ، پتہٕ آسہِ یِمو دعوت قبوٗل کٔرمٕژ، پتہٕ آسہِ یِمو صحبت اختیار کٔرمٕژ پیغمبرن ہٕنٛز، تِم کتہِ کرن پتہٕ اللہ رب العزت ترٲوِتھ بیٚیِس عبادت؟ مگر یہِ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ سبق کہِ أسۍ تہِ گٔژھِ گۄڈٕنیتھٕے پننِس اہل و عیالس، پننٮ۪ن اولادن ہیٚچھناوٕنۍ کہِ تۄہہِ چھُو صرف تہٕ صرف عبادت کرٕنۍ حضرت اللہ جل وعلا۔ پرٛٮ۪تھ کُنہِ قٕسمٕچ عبادت چھو تۄہہِ انجام دِنۍ صرف رۄبِ کائنات۔ یہِ گوٚژھ أزکِس مٲلِس ماجہِ تہِ آسُن خیال۔ اَمہِ پتہٕ کیٛاہ ووٚن ہے؟ ما تعبدون من بعدی، مےٚ پتہٕ کس سٕنٛز کٔرِو تُہۍ عبادت؟ تِمو کیٛاہ ووٚن؟ قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق۔ تِمو دیُت جواب کہِ أسۍ کرو چٲنِس الہ سٕنٛز، یعنی یعقوب علیہ الصلوۃ والسلام یُس الہ چھُ، تٔمۍ سٕنٛزٕے کرو أسۍ عبادت۔ اور یُس زن چانٮ۪ن آبا و اجدادن، مراد چھُ ابراہیم علیہ الصلوۃ والسلام، اسحاق علیہ الصلوۃ والسلام، یُس زن تِہُنٛد الہ اوس، ییٚمہِ سٕنٛز عبادت یِمو برگزیدٕ بندو کٔر، تِہنٛزٕے عبادت دِمو أسۍ تہِ انجام تۄہہِ انتقال کرنہٕ پتہٕ یتھ دُنیاہس اندر۔ بیٚیہِ، ونحن له مسلمون، اور بیٚیہِ ہسا ووٚن تِمو کہِ أسۍ چھِ فرمانبردار، یعنی أسۍ چھِ أمۍ سٕے رۄبِ کائنات سٕنٛدۍ فرمانبردار، أسۍ کرو صرف تہٕ صرف أمۍ سٕے اللہ رب العزت سٕنٛز عبادت تُہنٛدِ انتقال کرنہٕ پتہٕ تہِ۔ گوٚو، یہِ چھُ یعقوب علیہ الصلوۃ والسلامس فکر آسان پننٮ۪ن اولادن ہٕنٛز، اور اولادن تہِ کیٛاہ تربیت چھِ آسان، تِم چھِ پیغمبرٕے آسان۔ بنی اسرائیلُک سلسلہٕ چھُ یعقوب علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ۔ بنی اسرائیلُک مرادٕے چھُ یعقوب علیہ الصلوۃ والسلام۔ اور یِمن چھِ آسان یعقوب علیہ الصلوۃ والسلامو تربیت کٔرمٕژ، لیکن تیٚلہِ تہِ چھِ سٮ۪ٹھاہ زیادٕ فکر آسان کہِ مےٚ پتہٕ تہِ گژھِ یِم أمۍ سٕے أکِس رۄبِ کائنات سٕنٛز عبادت کرٕنۍ۔ گوٚو مُسلمانو، مےٚ کیٛازِ ووٚن تۄہہِ یہِ؟ تِکیٛازِ اَتٮ۪ن چھِ مُفسرین کرام اَسہِ ہیٚچھناوان، علماء کرام، کہِ ییٚلہِ اِنسان یَتھ سوسایٹی منٛز روزان چھُنہ، سماجس اندر چھُنہ روزان، ییٖتیٛاہ سماجس اندر نٔے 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 فتنہٕ، بدعات، رسومات، خرافات ایجاد گژھن، دُنیا گژھِ آوُر أتھۍ فتنس اندر، یِمنٕے بدعاتن، خرافاتن اندر، گۄناہن اندر، غلط کامٮ۪ن اندر۔ امہِ ساتہٕ ہسا چھُ أکِس مٲلِس تہٕ ماجہِ سٮ۪ٹھاہ زیادٕ حساس بنُن۔ امہِ ساتہٕ چھُ أکِس عالمس تہِ سٮ۪ٹھاہ زیادٕ حساس بنُن۔ امہِ ساتہٕ چھُ امام صٲبن تہِ سٮ۪ٹھاہ زیادٕ حساس بنُن۔ کیازِ؟ تِکیازِ اولاد چھِ امہِ معاشرُک اثر قبوٗل کران، یُس زن أسۍ آز وٕچھان چھِ اصل۔ یہِ گوٚو تتھ دورس منٛز چھُ رۄبِ کائنات فرمان کہِ یعقوب علیہ الصلوۃ والسلام کیٛاہ ووٚن پننٮ۪ن اولادن، ییٚلہِ زن ییٖتۍ فتنہٕ ٲسۍ نمودار گٔمٕتۍ۔ مگر مُسلمانہ، أزکٮ۪ن مالٮ۪ن ماجٮ۪ن چھِ ادبن گُزٲرِش، ییٚلہِ وۄنۍ أزکِس دورس کُن أسۍ نظر چھِ ترٛاوان، یتھ نظامٕے آسہِ سۭتۍ، یِمن فتنن، گۄناہن، رسوماتن، خرافاتن، بدعتن نظام آسہِ سۭتۍ، سسٹم آسہِ سۭتۍ، تمہِ ساتہٕ کوتاہ چھُ حساس بنُن أکِس مٲلِس ماجہِ ذمہ دار کہِ یہِ کرِ پننِس اولادس گۄڈٕ پٮ۪ٹھٕے تربیت۔ یہِ پایہِ وِزِ وِزِ پننِس اولادس یاد۔ یہِ تھایہِ نہٕ محدوٗد پننِس اولادس بچپنس اندر کہِ ژٕ پَر فزیکسٕے یوت، ژٕ پَر کیمسٹری یوت، ژٕ پَر بیالجی یوت، یوت، ژٕ پَر میتھامیٹکسٕے یوت، ژٕ پَر اِنگلِشٕے یوت، ژٕ پَر نان میڈیکل تہٕ میڈیکل کامرسٕے یوت۔ یہِ تھایہِ نہٕ پننِس اولادس أتھۍ تام محدوٗد بچپنس اندر کینٛہہ، بلکہِ آسہِ وِزِ وِزِ أمِس احتساب کران، یہِ آسہِ وِزِ وِزِ أمِس تربیت کران کہِ ہرگاہ ژٕ دُنیہٕچ تعلیٖم حٲصِل چھُکھ کران، مگر أمِس آسہِ پتہ فتنن ہُنٛد چھُ سٮ۪ٹھاہ زیادٕ خطرناک دور، یہِ آسہِ أمِس ضروٗر اسلٲمی تعلیٖماتو سۭتۍ تہِ مشرف کران۔ یہِ آسہِ أمِس ضروٗر اسلٲمی آداب ہیٚچھناوان، اسلٲمی عقاید ہیٚچھناوان، اسلٲمی معاملات تہٕ اخلاقیات ہیٚچھناوان۔ مگر مُسلمانو یہِ کُس ہیٚچھناوِ؟ ییٚلہِ مٲلِس ماجہِ پانس یہِ پتہ آسہِ، ییٚلہِ مٲلِس ماجہِ امہِ ذمہٕ دٲری ہُنٛد پانس احساس آسہِ، گوٚو یہِ تھایہِ نہٕ اولادس تِتھ پٲٹھۍ کینٛہہ۔ لڑکس أکِس گُزریو مول، نوجوانس أکِس گُزریو مول، مرُن چھُ سارنٕے۔ أمِس دوٚپُکھ، "ہے، وَل سا، مٲلِس پَر سا جناز۔" أمۍ دوٚپ، "ہے، مےٚ چھُ پینٹ ٹایٹ لٲگِتھ، بہٕ ہٮ۪کہٕ نہٕ رکوع تہٕ سجدٕ کٔرِتھ کینٛہہ۔" تۄہہِ آو سمجھ مےٚ کیٛاہ ووٚن؟ أمِس اوس خیال شاید چھُ جنازس منٛز تہِ رکوع تہٕ سجدٕ کرُن۔ نوجوان اوس ڈگری ہولڈر، لیکن پتہ ٲس نہٕ کینٛہہ جناز کِتھ پٲٹھۍ چھُ پرُن۔ پتہ ٲس نہٕ کینٛہہ کہِ جنازس منٛز نہ چھُنہٕ رکوع تہٕ سجدٕ۔ گوٚو مُسلمانو، یہِ چھُنہٕ زیادٕ خطا أمِس اولادس کینٛہہ، بلکہِ چھُ یہِ زیادٕ پہن خطا مٲلِس ماجہِ، ییٚمۍ زن دۄہ راتھ کُنُے کوٚر، یہِ اولاد پرنووُن، نٮ۪بر سوٗزُن نہٕ۔ یا باقٕے جایَن کۭژاہن یا فارن مُلکن سوٗزُن۔ دُنیٲوی کیٛاہ کرنہٕ خٲطرٕ؟ پونٛسہٕ زیننہٕ خٲطرٕ۔ واللہ العظیم، ڈگری کیٛاہ مُدعا مقصد آسان؟ مُدعا مقصد چھےٚ مٲلِس ماجہِ آسان بہٕ پرناوُن یہِ ایجوکیشن، یہِ بنہِ پٔزۍ پٲٹھۍ انسان مُسلمان، یہِ واتنایہِ سوسایٹی فٲیدٕ۔ نہ، سُہ چھُ آسان گِنے چُنے ساسس منٛز اکھ ہتھ تہِ سونٛچ۔ اکثر والدینن تہِ چھُ یِہوٚے سونٛچ، بہٕ لاگہٕ أمِس پونٛسہٕ، چاہے حلال یا حرام، بہٕ کرٕ محنت مشقت، بہٕ پرناوَن یہِ دُنیٲوی تعلیٖم، پگاہ بنٮ۪س روزگار، پگاہ زینہِ پانسٕے خٲطرٕ، پانسٕے خرچاوِ، مےٚ کیٛاہ کرِ، مےٚ کیٛاہ دِیہِ۔ مگر أمِس مٲلِس ماجہِ چھُ مٔشتھٕے گژھان۔ اما مےٚ ما ٲس امہِ دُنیٲوی تعلیٖم برونٛٹھ گۄڈٕنیتھ أمِس اسلٲمی آداب ہیٚچھناوُن؟ مےٚ ما ٲس أمِس اسلٲمی تعلیٖم تہِ سۭتۍ سۭتۍ دِنۍ؟ مگر مُسلمانو، أمِس مٲلِس ماجہِ چھُ مٔشتھٕے گژھان۔ یہِ چھُ بنان احسان فراموش۔ کیٛازِ؟ رۄبن چھُ وعدٕ کوٚرمُت رِزقُک پرٛٮ۪تھ کٲنٛسہِ اِنسانس۔ رِزقہٕ دادِ مارِ نہٕ رۄبِ کاینات کٲنٛسہِ اِنسانس دُنیاہس۔ تہٕ سُہ حض چھُ سُہ غفور رحیٖم رۄبِ کاینات مُسلمانو، یُس زن کٲفرس تہِ چھُ دِوان، یُس نہٕ تٔمِس ماننٕے، یُس تٔمِس اِنکار کران، مگر رۄبِ کاینات سٕنٛز رحمت وٕچھِو وسیع، سُہ چھُ تٔمِس تہِ رِزق دِوان۔ یُس زن بُرٕ بلہٕ ونان رۄبِ کایناتس، سُہ چھُ تٔمِس تہِ کھیاوان تہٕ چاوان۔ مگر مُسلمانس کیٛازِ نہٕ فِکرِ تران، مُسلمان مٲلِس ماجہِ؟ أسۍ کیٛازِ غفلتٕکۍ شِکار گژھان؟ أسۍ کیٛازِ ذہنس اندر یِہوٚے یوت خیال تہٕ تصور کہِ أمِس چھِ مےٚ دُنیٲوی تعلیٖم کُنہِ تہِ حالس منٛز دِنۍ، مگر اسلٲمی تعلیٖم چھِ مٔشتھٕے گژھان؟ شریعتٕچ تعلیٖم چھِ مٔشتھٕے گژھان۔ پتہٕ چھُ یہِ 40 وُہُر، 50 وُہُر واتان، 30 وُہُر واتان۔ یہِ چھُ کالجہِ تہٕ یونیورسٹی فارغ گژھان۔ پتہٕ ییٚلہِ أمِس دپان، "وَلہٕ قرآنِ حکیٖمس کر تہٕ تعلیٖم"، أمِس آسان قرآنِ حکیٖمٕے وۄتھان۔ أمِس آسان معلوٗمٕے کہِ الفس کر پرو الف، کر پرو ہمزہ۔ أمِس چھَنہٕ ڈِفرنس تہِ بیسِک آسان پتہ۔ مگر مُسلمانو، یہِ زیادٕ خطا چھُ مٲلِس ماجہِ۔ کیٛازِ مٲلۍ ماجہِ چھُنہٕ آسان وقتس پٮ۪ٹھ سَنٛز کوٚرمُت أمِس اولاد سٕنٛدِس تربیت خٲطرٕ۔ دُنیٲوی تعلیٖم چھِس دِوان، دُنیٲوی تعلیٖم ما چھِ کانٛہہ خلاف؟ نہ حض، اگر کانٛہہ خلاف آسہِ تہٕ پتہٕ مانہِ نہ مٲلۍ ماجہِ۔ حالانکہ خلاف چھِنہٕ، مُسلمان گژھِ آسُن واریاہ زیادٕ لیس دُنیٲوی تعلیٖم سۭتۍ۔ یہِ گژھِ ڈگری ہولڈر آسُن، یہِ گژھِ پروفیسر تہٕ ڈاکٹر آسُن، یہِ گژھِ انجینئر تہٕ ساینٹسٹ تہٕ فلاسفر آسُن۔ مگر أمۍ سٕنٛز یہِ انجینئرنگ، ڈاکٹری، فلاسفی، یہِ گژھِ سٲرٕے تابع آسٕنۍ شریعت۔ یہِ گژھِ تابع آسُن قرآنِ حکیٖمس، یہِ گژھِ تابع آسُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، یہِ فِکِر ٲس دُنیاہَس اندر پیغمبر کرام علیٰ نبینا علیہ الصلوۃ والسلام کہِ سٲنۍ اولاد کیٛاہ کرن اَسہِ نیرنہٕ پتہٕ؟ یِم نا گٔژھۍ رۄبس بغٲر بیٚیہِ سٕنٛز عبادت کرٕنۍ، حالانکہ اکھ انسان ہیٚکہِ نہٕ تصور تہِ کٔرِتھ کہِ پیغمبرن ہٕنٛدۍ اولاد کیٛاہ کرن رۄبس بغٲر بیٚیہِ سٕنٛز عبادت۔ مگر تیٚلہِ تہِ چانہِ تہٕ میانہِ خٲطرٕ سبق کہِ اے مسلمان، خاص کر مالٮ۪ن ماجٮ۪ن، تُہۍ تہِ ہا کٔرۍزیو اَمہِ چیٖزُک سَن۔ تُہۍ تہِ ہا ہیٚچھنٲیزیو پنٕنۍ اولاد تعلیٖم تربیت، یہِ اسلٲمی شریعت، قرآن حکیٖمُک علم، حدیث مبارکہن ہُنٛد علم ہیٚچھنٲیزیو پنٕنۍ اولاد۔ پتہٕ پٔرۍ تن یِم دُنیہٕچ تعلیٖم خبر تہِ کۭژاہ، کِہیٖنۍ تہِ چھُنہٕ پرواے۔ گوٚو مُسلمانو، اَسہِ چھُ فِکرِ تران کہِ یہِ فِکِر ٲس دُنیاہَس اندر ساروی کھۄتہٕ زیادٕ بہتریٖن اِنسانن، یِم زَن رۄبِ کائناتن منتخب ٲسۍ کٔرمٕتۍ کائناتس اندر کہِ لوٗکن واتنٲیِو میون پیغام۔ گوٚو أکِس مٲلِس ماجہِ تہِ گژھِ یہِ فِکِر آسٕنۍ۔ گوٚو مُسلمانو، امہِ سۭتۍ مٲلِس ماجہِ چھِ یِہے ذِمہٕ دٲری، یہِ تہِ ذِمہٕ دٲری کہِ یہِ ہیٚچھنایہِ أمِس دیٖنی تربیت، اسلٲمی تربیت، دُنیٲوی تعلیٖم تہِ دِیَس، اسلٲمی تعلیٖم تہِ دِیَس، اور اتھ سۭتۍ سۭتۍ ہیٚچھنایَس کہِ چون خٲر خواہ کُس چھُ، چون بدخواہ کُس چھُ، ژےٚ کٔمِس سۭتۍ چھُے دوستان تھاوُن، ژےٚ کٔمِس سۭتۍ چھُے پکُن، تٔمۍ سٕنٛدۍ اوصاف تہٕ صفت کیٛاہ گژھن آسٕنۍ۔ اور یہِ اِنسان، یہِ مُسلمان، یہِ گژھِ آسُن سٮ۪ٹھاہ زیادٕ خٲر خواہ اُمتُک۔ یہِ گژھِ اِنسٲنیتُک آسُن خٲر خواہ اور یہِ گژھِ آسُن مُسلمانن ہُنٛد خٲر خواہ۔ یہِ گژھِ آسُن اِنسٲنیتُک تہِ خٲر خواہ، اِنسٲنیتس پٮ۪ٹھ خرچاوَن وول۔ اور مُسلمانو، یہِ گژھِ آسُن مُسلمانن پٮ۪ٹھ تہِ خرچاوَن وول۔ بہرحال، کتھ چھِ اصلی اَمہِ چیٖزٕچ کہِ مُسلمانو، اَسہِ سارنٕے پٮ۪ٹھ چھُ رۄبِ کائناتن زکوٰۃ کوٚرمُت فرض، وٲجِب کوٚرمُت یتھ اُمتس پٮ۪ٹھ زکوٰۃ، بلکہِ تمام اُمتن پٮ۪ٹھ اوس زکوٰۃ وٲجِب۔ یتھ اُمتس پٮ۪ٹھ چھُ رۄبِ کائناتن زکوٰۃ کوٚرمُت وٲجِب۔ رۄب فرمان، یا ایھا الذین آمنوا انفقوا من طیبات ما کسبتم۔ اللہ رب العزت فرمان، اے ایمان انن والیو، کٔرِو خرچ، خرچٲیِو۔ کمہِ منٛز؟ من طیبات۔ یہِ کینٛژھا پاک تہٕ صاف رِزق چھُ۔ تمہِ منٛز کٔرِو خرچ۔ ما کسبتم، یہِ تُہۍ کمٲے چھِو، یہِ تُہۍ کماوان چھِو، یہِ تُہۍ کماوان چھِو، تمہِ منٛز کٔرِو خرچ۔ ومما اخرجنا لکم، اور بیٚیہِ کٔرِو تمہِ منٛز تہِ خرچ، یہِ کینٛژھا بہٕ تُہنٛدِ خٲطرٕ کڑان چھُس ییٚمہِ زٔمیٖن اندر۔ من الارض۔ تمہِ منٛز گٔژھِو خرچ کرن وٲلۍ اللہ رب العزت سٕنٛدِ دربار۔ اور مُسلمانو، خاص کر چھُ ماجن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ یہِ پیغام، ییٚمِس ماجہِ بیٚنہِ یا مردس تہِ گرِ آسہِ سۄن چٲنۍ جمع، اور پتہٕ دِیہِ نہٕ اتھ یہِ زکوٰۃ کینٛہہ، ییٚلہِ نِصابس واتہِ، اکھ ؤری سپدِ اتھ پٮ۪ٹھ، پتہٕ دِیہِ نہٕ امیُک زکوٰۃ کینٛہہ۔ فرموو نبی رحمت صلی اللہ علیہ وسلم ہو، اور قرآن حکیمن دوٚپ، یہِ چھُ کنز۔ قرآن حکیمن دوٚپ، یہِ بنیو أمۍ سُنٛدُے خزان، اور ییٚلہِ آخرت برپا سپدِ، قیامت کہِ دۄہ کرِ رۄبِ کائنات اتھ مالس حکم، اتھ سۄنس تہٕ چاندِ حکم۔ رۄبِ کائنات بنایہِ اتھ نارو مشک۔ اور یِمے نارو مشک یِن أمِس اِنسانس لاگنہٕ، أمِس اِنسان سٕنٛدِس جسمس یِن یِم نارو مشک لاگنہٕ، کوٚت تام؟ یوٚت تام فٲصلہٕ کرِ رۄبِ کائنات۔ مُسلمانو، توٚت تام آسہِ أمِس یِہوٚے عذاب چلان، یوٚت تام اللہ رب العزت فٲصلہٕ کرِ کمیُک؟ جنتُک تہٕ جہنمُک۔ اور اَسہِ چھِ پتہ قیامتُک دۄہ کوٗتاہ بوٚڑ آسہِ۔ گوٚو مُسلمانو، مُسلمان مرد تہِ گژھن حساس بنٕنۍ، یِم تہِ گژھن پننٮ۪ن ماجن، بیٚنٮ۪ن، خاندارنٮ۪ن یہِ حُکم دِنۍ کہِ اگر تُہۍ سۄن چھُو، اگر تُہۍ چٲنۍ چھو، اتھ وٕچھِو، اتھ چھُوا تُہۍ، یہِ چھا نِصابس واتان اور اتھ چھا زکوٰۃ کھسان، امیُک زکوٰۃ کٔرِو ادا۔ نتہٕ چھُ مرد حضرات تہِ گۄناہ گار گژھان۔ کیازِ؟ مردس تہِ چھِ یہِ گۄڈٕنیتھ آمٕژ ڈیوٹی مٹہِ تھاونہٕ۔ اور مُسلمانو، امہِ پتہٕ یُس زن تجارتُک مال چھُ آسان أکِس اِنسانس، یُس زن تجارت کران چھُ۔ حضرت ابو عمرو رضی اللہ تعالیٰ عنہ کران بیان، پننِس والد محترمس نِش کران روایت، فرماوان، كنت أبيع الأدم والجعاب فمر بي عمر بن الخطاب۔ فرمان کہِ بہٕ ہسا اوسُس چمڑُک تہٕ تیٖر دانن ہُنٛد تجارت کران۔ چمڑٕ تہٕ تیٖر دان اوسُس بہٕ کٕنان۔ اور دۄہ ہسا سپدیو، حضرت عمر رضی اللہ تعالیٰ عنہ آو اسہِ نِش اور کیٛاہ کوٚرُکھ بیان؟ فقال أد صدقة مالك۔ فرموو، کیٛاہ ژےٚ دیُتتھا اتھ مالس صدقہٕ؟ صدقہٕ چھُ مراد زکوٰۃ۔ اتھ دیُتتھا ژےٚ زکوٰۃ یا اتھ دِ زکوٰۃ؟ یِمو دیُت جواب، فرمووُس، فقلت يا أمير المؤمنين إنما هو الأدم۔ فرمووُس، یہِ چھُ چمڑٕ، مراد گوٚو اتھ کیٛاہ زکوٰۃ دِمہٕ بہٕ؟ یِمن اوس خیال کہِ اتھ چمڑس چھُنہٕ زکوٰۃ دیُن، اتھ تجارت کِس مالس چھُنہٕ زکوٰۃ دیُن، لیکن فرمووُس کہِ اتھ دِ زکوٰۃ۔ اور أمۍ دوٚپ، یہِ ہسا چھُ چمڑٕ، بہٕ کیٛاہ زکوٰۃ دِمہٕ؟ اَمہِ پتہٕ فرمووُس عمر رضی اللہ تعالیٰ عنہ، قال قومه ثم أخرج صدقته۔ اَمہِ پتہٕ کوٚر أسۍ بیان کہِ یُس ژےٚ یہِ چمڑٕ چھُے، تیٖر دان چھُے، یُس ژےٚ یہِ سامان تجارت چھُے، اتھ کر قۭمتھ اور امیُک زکوٰۃ کر ادا۔ گوٚو اَسہِ کیٛاہ توٚر فِکرِ؟ یُس تہِ کانٛہہ کارٕبار کرن وول آسہِ نا، کانٛہہ تہِ دُکاندار ٲسِن یا کانٛہہ باقٕے تجارت کرن وول ٲسِن، أمِس چھُ وٕچھُن، اگر أمِس یہِ تجارتُک سامان چھُ أکِس ؤریَس موٗجوٗد اور پتہٕ چھُ یہِ نصاب کھۄتہٕ، پتہٕ چھُ یہِ نصابس واتان، اتھ چھُ أمِس زکوٰۃ کرُن ادا۔ مگر تجارت کِس سامانس چھُ آسان ژتجیہِم حصہٕ زکوٰۃ کرُن ادا۔ یہِ چھُ ضروٗری پرٛٮ۪تھ کٲنٛسہِ، یِم زن تُجار آسن، تِمن چھُ ضروٗری امیُک زکوٰۃ ادا کرُن۔ اگر نہٕ امیُک زکوٰۃ ادا کوٚرُکھ، تیٚلہِ چھِ بنان تِم تمہِ حدیث مبارکٕچہِ وعیدٕچ مستحق، یُس زن درٛاو از زبانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس زن رُکایہِ زکوٰۃ، یُس نہٕ زکوٰۃ ادا کرِ کینٛہہ، تٔمۍ سُنٛد ٹھِکانہٕ آسہِ قیامتس اندر نارِ جہنم۔ اللہ رب العزت بچٲیِن۔ گوٚو مسلمانو، پرٛٮ۪تھ کُنہِ، اکھ گوٚو عُشُر مالس، یہِ کینٛژھا نیران چھُ اَسہِ زٔمیٖن اندر، فصل، میوٕ جات، یِمن چھُ زکوٰۃ ادا کرُن، یہِ چھُ فرض۔ اور بیٛاکھ گوٚو، یہِ کینٛژھا تجارتُک سامان چھُ اَسہِ، اَتھ تہِ چھُ زکوٰۃ ادا کرُن فرض۔ اور یُتُے یوت نہٕ کینٛہہ مسلمانو، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کرن بیان، فرمان کہِ اکہِ دۄہ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم میٲنِس حجرے مبارکہس اندر۔ تِم آیہِ میٲنِس حجرے مبارکہس کُن اور مےٚ ٲس امہِ ساتہٕ چاندِ ہٕنٛز وٲج یا کینٛہہ چاندِ ہُنٛد چیٖز لٲگِتھ یا اتھس منٛز۔ اور نبی رحمت صلی اللہ علیہ وسلم فرمو، أتؤدين زكاتهن؟ اے عائشہ رضی اللہ تعالیٰ عنہا، کیٛاہ ژےٚ کوٚرتھ امیُک زکوٰۃ ادا؟ عائشہ رضی اللہ تعالیٰ عنہا فرمان، فقلت لا أو ما شاء الله۔ یِمو فرمو نہ، یا تہِ یہِ کینٛژھا رۄبن یوٚژھ تی ووٚن یِمو، عائشہ رضی اللہ تعالیٰ عنہا امہِ ساتہٕ۔ ووٚنُکھ نہ، یا تہِ یہِ کینٛژھا رۄبن امہِ ساتہٕ یوٚژھ تی ووٚن عائشہ رضی اللہ تعالیٰ عنہا۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرموس؟ قال هو حسبك من النار۔ فرمونس، اے عائشہ، یِہوٚے چھُ جہنم کہِ نار منٛز چانہِ خٲطرٕ کٲفی۔ نعوذ باللہ۔ یہِ کٔمِس چھِ یِوان؟ سانہِ ماجہِ، امہات المومنین اندر اکھ پاک تہٕ مقدس موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ یِوان۔ حالانکہ تِم چھِ جنتی۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، عائشہ رضی اللہ تعالیٰ عنہا چھِ مےٚ دُنیاہس اندر تہِ خاندارِنۍ اور آخرتس اندر تہِ، جنتس اندر تہِ آسہِ خاندارِنۍ حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ أمۍ سٕے فرمووُکھ یہِ۔ گوٚو، أزچہِ ماجہِ بیٚنہِ کوتاہ حساس گژھن بنٕنۍ۔ یِمو ہسا تَمے ساتہٕ تھوٚومُت تُلِتھ سۄن چٲنۍ یا یہِ کینٛژھا بدل آسہِ کانٛہہ چیٖز، خاص کر سۄن تہٕ چٲنۍ، ییٚمہِ ساتہٕ مۄہر آو دِنہٕ، یا أسۍ چھِنہٕ مۄہرے دِوان، سُہ چھُ قرض۔ ییٚمہِ ساتہٕ یہِ دیُتُکھ، یِمو تھوٚو اَمے ساتہٕ پیٹہِ منٛز قُلفس تل تہٕ بس مۄکلیو۔ پتہٕ سَنے نہٕ، پتہٕ وٕچھُکھ نا یِم ما نصابس واتن، اتھ منٛز چھُ زکوٰۃ ادا کرُن۔ پگاہ ما بنہِ یِہوٚے سۄن تہٕ چٲنۍ میانہِ وبالُک ذٔریعہٕ قیامتس اندر؟ مگر مسلمانو، أزیُک مرد تہِ کتہِ چھُ بیدار؟ أزیُک مول تہٕ موج تہِ کتہِ چھِ بیدار؟ یِم تہِ کرِہن پننٮ۪ن اولادن نصیحت، یِم تہِ ونہن پننٮ۪ن کورٮ۪ن یا پننٮ۪ن نۄشن، سمجھاوہن کہِ اتھ اتھ سۄنس، اتھ چانہِ کٔرِو زکوٰۃ ادا، ورنہ پھٔسِو پتہٕ پگاہ قیامتس اندر، یُس زن سٮ۪ٹھاہ زیادٕ خطرناک دۄہ آسہِ۔ گوٚو مسلمانو، وننُک مُدعا مقصد چھُ کہِ أسۍ گٔژھۍ اکھ سٲرسٕے فصل کِس اَسہِ نیرِ، نصابس واتہِ، أسۍ گٔژھۍ زکوٰۃ ادا کرن وٲلۍ آسٕنۍ۔ یہِ کینٛژھا سۄن چٲنٛدۍ آسہِ، أسۍ گٔژھۍ زکوٰۃ ادا کرن وٲلۍ آسٕنۍ۔ اور یہِ کینٛژھا اَسہِ سرمایہِ تجارت آسہِ، ییٚلہِ نصابس آسہِ واتان، اتھ آسہِ ؤری گُزرُن، یہِ گٔژھۍ أسۍ ادا کرٕنۍ۔ ییٚمہِ ساتہٕ تۄہہِ ہارویسٹنگ سیزن آسہِ، یِمنٕے ایامن اندر ہسا کٔرۍزیو تُہۍ امیُک عشر ادا، زکوٰۃ ادا۔ چاہے تُہۍ لونن ٲسوا دانہِ، کٕنٕک، کیٛاہ آسہِ، یا میوٕ جات آسہِ نا، ژوٗنٛٹھۍ آسہِ نا، ٹنٛگ آسہِ نا، کیٛاہ آسہِ نا، اتھ گژھِ زکوٰۃ ادا کرُن۔ زکوٰتس اندر گژھِ نہٕ کمزوری ہاوٕنۍ کینٛہہ، تِکیٛازِ یِتھ پٲٹھۍ نماز چھِ أکِس مسلمانس پٮ۪ٹھ فرض، أکِس انسانس فرض، تِتھے پٲٹھۍ چھُس فرض زکوٰۃ۔ مسلمانو، وۄنۍ چھُ سوال کہِ یہِ زکوٰۃ کتھ پٮ۪ٹھ کرو أسۍ صرف، خرچاوو؟ زکوٰتس متعلق چھُ آمُت قرآن حکیمس اندر، رۄب فرمان سورۃ التوبہس اندر 60 آیتِ مبارک۔ رۄب فرمان، انما الصدقات للفقراء والمساكين والعاملين عليها والمؤلفة القلوب۔ رۄب فرمان کہِ بے شک کلمۃ الحصر چھُ رۄبِ کائنات استعمال کوٚرمُت۔ امیُک مطلب گوٚو صرف تہٕ صرف۔ رۄب چھُ فرمان، صرف ہسا چھُ یہِ زکوٰۃ خرٕچ کرُن کتھ پٮ۪ٹھ؟ فقیرن پٮ۪ٹھ۔ صدقہٕ نِش مراد زکوٰۃ۔ فقیرن پٮ۪ٹھ، مسکیٖنن پٮ۪ٹھ، اور یِم زن یہِ زکوٰۃ سۄمبراون وٲلۍ آسن، وصوٗل آسن کران، تِمن پٮ۪ٹھ۔ اور بیٚیہِ یِم مؤلفۃ القلوب آسن، یِہِنٛدۍ دِل آسن مٲیِل اسلامس کُن۔ تِمن پٮ۪ٹھ ہٮ۪کو أسۍ زکوٰۃ خرٕچ کٔرِتھ۔ بیٚیہِ یِم زن گردن آزاد آسن کران، غلام آزاد آسن کران، تِمن پٮ۪ٹھ ہٮ۪کو أسۍ زکوٰۃ خرٕچ کٔرِتھ۔ بیٚیہِ یِم زن مقروض آسن، قرض دار آسن، تِمن پٮ۪ٹھ ہٮ۪کو أسۍ زکوٰۃ ادا کٔرِتھ۔ اور بیٚیہِ یِم زن مسافرین آسن، اگرچہِ سُہ گرِ امیر تہِ آسہِ، صاحب ثروت تہِ آسہِ، لیکن سفرس درٛاو کانٛہہ، أمِس مۄکلیو زادِ راہ، نان نفقہٕ چھُنہٕ أمِس کِہیٖنۍ، یا کِراے چھَس نہٕ کِہیٖنۍ، یا کینٛہہ پرابلم گٔیَس، أمِس پٮ۪ٹھ ہٮ۪کو أسۍ خرٕچ کٔرِتھ۔ اور اَمہِ پتہٕ یِم زن اللہ رب العزت سٕنٛدِ وتہِ اندر آسن جہاد کران، یِم جدوجہد آسن کران، اور علماء کرام چھِ ہیٚچھناوان کہِ تِمو اندر ہسا چھِ حج تہٕ عمرہ کرن وٲلۍ تہِ، تِمن پٮ۪ٹھ تہِ ہٮ۪کو یہِ زکوٰۃ أسۍ خرٕچ کٔرِتھ۔ اور تِمن منٛز ہسا چھِ یِم زن دعوت و تبلیغٕچ کٲم آسن کران، تِمن پٮ۪ٹھ تہِ ہٮ۪کو أسۍ یہِ زکوٰۃ خرٕچ کٔرِتھ۔ اور تِمن منٛز ہسا چھِ تِم سٲری انسان یِوان، تِم مسلمان یِوان، یِم زن دیٖنٕچ کامہِ آسن کران، تِمن پٮ۪ٹھ ہٮ۪کو زکوٰۃ أسۍ خرٕچ کٔرِتھ۔ اور بہرحال مسلمانو، وۄنۍ چھِ اتٮ۪ن فرق کہِ رۄبن ووٚن کم؟ فقیٖر تہٕ مسکیٖن۔ ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، مسکیٖن سٕنٛز تعریف ہسا چھُ یِتھ پٲٹھۍ، یُس زن اکھ سُہ تیُتھ گداگر آسہِ، یُس زن پھیران تھوران آسہِ لوٗکن پتہٕ پتہٕ، یُس زن لوٗکن آسہِ سوال کران، منٛگان آسہِ، تٔمِس چھِ ونان مسکیٖن۔ یہِ چھُ ابن عباس رضی اللہ تعالیٰ عنہ امِچ تعریف کران اور باقی تہِ کینٛہہ۔ اور فقیٖر کُس گوٚو؟ فقیٖر انسان گوٚو سُہ نادار انسان، سُہ حاجت مند انسان، سُہ ضرورت مند انسان، یُس زن ضرورت مند چھُ، مگر یہِ چھُنہٕ سوال ہٮ۪کان کٔرِتھ، یہِ چھُنہٕ مٔنگِتھ ہٮ۪کان کینٛہہ۔ أمِس پٮ۪ٹھ چھُ زکوٰۃ اَسہِ خرٕچ کرُن۔ گوٚو، پرٛٮ۪تھ کانٛہہ ضرورت مند آسہِ نہٕ ضروٗری کینٛہہ کہِ سُہ کینٛہہ منٛگہِ۔ گوٚو، مُسلمانس ذمہ دارن چھُ امیُک خیال تھاوُن۔ اور یِم چھِ بیان کران کہِ فقیٖر ہسا گوٚو یِہوٚے انسان یُس زن ضرورت مند آسہِ، لیکن سوال ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، مٔنٛگِتھ ہیٚکہِ نہٕ کینٛہہ۔ اور مُسلمانو، مؤلفۃ القلوب گٔے تِم انسان یا سُہ کٲفِر یُس زن اسلامس کُن مٲیِل آسہِ، أمۍ سٕنٛدِ امداد خٲطرٕ أسۍ کرو أمِس امداد، اَسہِ آسہِ اُمید کہِ یہِ ہسا بنہِ مُسلمان، مٲیِل کرہون أسۍ اسلامس کُن۔ أمِس کٲفِر انسانس پٮ۪ٹھ تہِ ہٮ۪کو أسۍ زکوٰۃ خرٕچ کٔرِتھ۔ اور امہِ پتہٕ تِم نو مسلم افراد یِمو زن اسلام اوٚن، مگر نو مسلم چھِ، کمٕے ٹایم گوٚو وۄنۍ اسلام أنمٕتِس۔ اسلامس پٮ۪ٹھ مضبوٗطی سان قٲیِم تھاونہٕ خٲطرٕ ہسا ہٮ۪کو أسۍ یِمن امداد کٔرِتھ، خرٕچ کٔرِتھ یِمن پٮ۪ٹھ، تاکہِ یِم گٔژھۍ نہٕ واپسٕے گژھٕنۍ، تاکہِ یِم گٔژھۍ اسلامس پٮ۪ٹھ ہٮ۪کٕنۍ اصل پٲٹھۍ زندگی بسر کٔرِتھ اور یِہنٛز ضروٗریات گژھِ پوٗرٕ گژھنہِ۔ اَمہِ پتہٕ تِمن افرادن کرو أسۍ امداد تہٕ مدد، یہِ زکوٰۃ خرچاوو تِمن پٮ۪ٹھ، یِمن مُتعلق اَسہِ اُمید آسہِ کہِ یِمن علاقن منٛز یِم روزان آسن، تِمن منٛز آسن تِہنٛدٮ۪ن علاقن منٛز مُسلمان کمٕے، تِم آسن کمزور، اور باقٕے آسن لوٗکھ تِمن پٮ۪ٹھ حملہٕ آور سپدن وٲلۍ، یہِ آسن تِمن پٮ۪ٹھ حملہٕ یژھان کرُن۔ تِہُنٛد حملہٕ رُکاونہٕ خٲطرٕ ہٮ۪کو أسۍ یِمن پٮ۪ٹھ زکوٰۃ خرٕچ کٔرِتھ۔ اور یِمن کمزور مُسلمانن ہٕنٛدِ تحفظ بنہِ ذٔریعہٕ۔ اور اَمہِ پتہٕ یا باقٕے دیٖگر صوٗرتہٕ چھِ اَمچہِ۔ گردن آزاد کرٕنۍ کیٛاہ گٔے؟ اَمہِ نِش چھُ علماء کرام مُراد نِوان کہِ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ غلام، کینٛہہ چھِ دَپان نہ، پٔرٹِکیوٗلَر کانٛہہ خاص آزاد کرُن، مگر اکثر علماء کرام چھِ دَپان کہِ پرٛٮ۪تھ کُنہِ قٕسمُک غلام، یُس ییٚمہِ قٕسمُک غلام آسہِ، سُہ ہٮ۪کون أسۍ آزاد کٔرِتھ، تٔمۍ سٕنٛدِ بدلہٕ ہٮ۪کو أسۍ خرٕچ یِمن دِتھ، أمِس پٮ۪ٹھ زکوٰۃ خرٕچ کٔرِتھ۔ اور اَمہِ پتہٕ تِم مقروض یِم زن، یِمن قرض دار واریاہ آسن، یِم زن مقروض آسن اور یِہُنٛد اہل و عیال آسہِ نہٕ یِہنٛدِس نان و نفقس پٮ۪ٹھ پکان، یِمن آسہِ نہٕ ضروٗریات پوٗرٕ گژھان کینٛہہ، یِم یِہنٛزٕ ضروٗریات پوٗرٕ کرنہٕ خٲطرٕ ہسا ہٮ۪کو أسۍ یِمن پٮ۪ٹھ زکوٰۃ ادا کٔرِتھ، زکوٰۃ خرچٲیِتھ۔ فی سبیل اللہس اندر چھِ یِوان سٲری۔ بہرحال، کیازِ ووٚن مےٚ کہِ فی سبیل اللہ؟ مےٚ ووٚن نہٕ کینٛہہ، بلکہِ یِم چھِ علماء کرام اَسہِ ہیٚچھناوان، مفسرین کرام ہیٚچھناوان۔ فی سبیل اللہس اندر گوٚو اکھ سُہ انسان، اکھ تِم مجاہدین اسلام یِم زن جہاد آسن کران، تِمن پٮ۪ٹھ خرٕچ کرُن۔ بیٛاکھ گٔے تِم تہِ یِم زن جدوجہد آسن کران اسلام کہِ سربلندی خٲطرٕ، یِم زن کلمۃ اللہ خٲطرٕ آسن، امچہِ سربلندی خٲطرٕ آسن واریاہ دن رات محنت کران، درسگاہ پکناوان، مسجد پکناوان، اجتماع پکناوان۔ یِم تمام انسان، تمام علماء کرام، یِمن پٮ۪ٹھ ہٮ۪کو أسۍ زکوٰۃ خرٕچ۔ لیکن ییٚتہِ چھِ یِہوٚے یوت باسان ساروی کھۄتہٕ بٔڑ مُشکِل کٲم۔ کیٛازِ؟ ییٚتہِ چھِ باسان اگر ہسا اَسہِ کٲنٛسہِ کانٛہہ عٲلِم اوٚن، اجتماع کوٚر، أمِس چھِ رۄپیَس 2000 دِنۍ۔ پَتہٕ چھِ نٮ۪بر کَنۍ وَنان، کیٛاہ یہِ گوٚوا عٲلِم؟ یہِ پونٛسہٕ ہٮ۪وان۔ یہِ کیٛاہ کرِ؟ أمِس چھُنہ اہل عیال۔ أمۍ آسان دیٖن دُنیا پانہٕ أتھۍ کُن صرف کوٚرمُت۔ أمۍ آسان سورُے دُنیا کوٚرمُت ترک اَمے خٲطرٕ، دیٖنہٕ خٲطرَے۔ أمۍ آسان پانَس خوٗن کوٚرمُت۔ پَتہٕ آسان یہِ علمِ دیٖن حٲصِل کوٚرمُت۔ پَتہٕ آسان لوٗکَن وَنان، وۄنۍ ییٚلہِ أمِس دِمو رۄپیہِ 1000 زیادٕ نہٕ بِچارٮ۪ن کینٛہہ، 1000، 2000، 1500۔ پَتہٕ چھِ باقٕے کینٛہہ لوٗکھ، کمزور لوٗکھ کَران کَتھٕ۔ ہے، یِمَن کَتھ أسۍ پونٛسہٕ دِنۍ، یِمَن دیٖن باوان، یِمَن کَتھ چھِ پونٛسہٕ دِنۍ؟ ہتو یِتھ پٲٹھۍ ژےٚ چھُے اہل عیال، أمِس چھُنہ۔ اور بہٕ وَنَے ژےٚ یہِ کَتھ تہِ، اگر ژٕ وٕچھکھ کِتاب، معموٗلی کھۄتہٕ معموٗلی کِتاب چھِ یِوان کم از کم 300، 400، 500، 1000، 2000، 5000۔ أمِس چھُنہ مُطالعہ خٲطرٕ کِتاب اَنٕنۍ۔ أمِس چھُنہ صرف کَرُن ٹایم قرآن حدیثس پٮ۪ٹھ۔ اَدٕ ہیٚکہِ نہ یہِ خطبہٕ تیار کٔرِتھ، اَدٕ ہیٚکہِ نہ یہِ اجتماع خٲطرٕ خطاب تیار کٔرِتھ۔ تَتھ لَگٮ۪س نہ ٹایم۔ أمۍ سُنٛد اہل عیال گژھِ نہ کمزور۔ أمۍ سُنٛد اہل عیالَس کِتھ پٲٹھۍ گژھن ضروٗریات پوٗرٕ؟ گوٚو، یہِ ذِمہٕ دٲری چھِ مسجد ہٕنٛدٮ۪ن ذِمہٕ دارن تہِ۔ یہِ ذِمہٕ دٲری چھِ تمام بڑٮ۪ن بڑٮ۪ن ذِمہٕ دارن، یِم زن اہنٛدِ کفالتُک، اہنٛدِ نان نفقُک، اہنٛدِ عیال کہِ نان نفقُک تہِ تھاون خیال۔ زٕہٕنۍ تہِ گژھِ نہٕ یہِ باسُن یہِ بُرٕ چیٖز۔ بلکہِ مُسلمانو، یہِ چھِ اصل چیٖز، اگر اِنسانس، مُسلمانس توفیٖق دی رۄبِ کاینات، یِمن علماء کرامن پٮ۪ٹھ آسہِ خرچاون وول بنُن، درسگاہن پٮ۪ٹھ آسہِ خرچاون وول بنُن۔ مسجد چھُنہٕ زکوٰۃ لگان کینٛہہ، ہاں، اگر اسلٲمی نظام آسہِ، اسلٲمی حکوٗمت آسہِ، تیٚلہِ چھِ مسجد تہِ، لیکن تَتھ چھُ پتہٕ الگ الگ أنٛدرٕ بیٛاکھ شِک، ڈپارٹمنٹ، تِتھ پٲٹھۍ لگہِ مسجد، نتہٕ لگہِ نہٕ عموٗمی حالتن منٛز مسجد زکوٰۃ۔ گوٚو، مُسلمانس گژھن یِم چیٖز پتہ آسٕنۍ۔ گوٚو، مُسلمانو، خلاصہ کلام چھُ یِہوٚے کہِ أسۍ گٔژھۍ پننِس اہل و عیالس یہِ تربیت دِنۍ لۄکچارس اندرٕے۔ یہِ مےٚ گۄڈٕنیُک چیٖز ووٚن کہِ ییٚلہِ بہٕ ییٚمہِ دُنیا نیرے، یاد تھٲیزِ، ژےٚ چھے صرف تہٕ صرف رۄبِ کاینات سٕنٛز عبادت کرٕنۍ، یُس مےٚ ابتدانٕے ووٚن۔ یہِ گژھِ تربیت أسۍ پننِس اہل و عیالس، مٲلِس ماجہِ چھِ یہِ ذمہ دٲری، مول موج کرِ پننِس اہل و عیالس، اولادن لۄکچارس اندرٕے تربیت، ہو ییٚلہِ بہٕ ییٚمہِ دُنیا نیرے، ژٕ ہاو کٔرۍ زِ صرف تہٕ صرف أکسٕے رۄبِ کاینات سٕنٛز عبادت، اور عبادتس چھِ واریاہ زیادٕ صوٗرت، صرف کٔرۍ زِ رۄب سٕنٛز یوت عبادت۔ اور امہِ پتہٕ معاشرٕ ہسا چھُ خطرناک۔ معاشرس اندر چھے تِم سارے بُرٲیی، لگ بگ چھے تِم سارے بُرٲیی یِم زن بنی اسرائیلس اندر پٲدٕ گٔیے۔ بلکہِ تِمو کھۄتہٕ زیادٕ خطرناک بُرٲیی چھِ أزکِس معاشرس اندر۔ اور اکھ انسان، اکھ نوجوان، خاص کر نوجوان لڑکہٕ تہٕ کوٗر، یِم ہا کرن ضروٗر امہِ معاشرُک اثر قبوٗل۔ مٲلِس تہٕ ماجہِ، یِمن چھِ ونان حساس، ژٕ کٔرۍ زِ تربیت، لۄکٹے أمِس آواز۔ یہِ تہِ مٲلۍ آسہِ نہٕ گٔمٕتۍ، ژٕ آسٮ۪کھ دَپان، یِم چھِ یونیورسٹی پَران، کالجہِ پَران، یِم چھِ نٮ۪بر سوٗزمٕتۍ، یِم آسہِ نہٕ تورٕ بٔنۍمٕتۍ مُلحِد، یاد تھاو تھٕز۔ یِم آسہِ نہٕ دَپان تورٕ there is no God، یہِ کیٛاہ گوٚو گاڈ؟ یاد تھٲیزِ، أمِس کٔرۍ زِ تربیت وِزِ وِزِ، وِزِ وِزِ۔ اور اَمہِ پَتہٕ أمِس کٔرۍ زِ تَمہِ آیہِ تربیت، یہِ گژھِ نہٕ آسُن سیلفِش کینٛہہ، یہِ گژھِ سیلف لیس آسُن، یہِ گژھِ واریاہ زیادٕ فروٹفُل ثٲبِت گژھُن۔ کَمہِ خٲطرٕ؟ اِنسٲنیت خٲطرٕ، سوسایٹی خٲطرٕ، مُسلمانن ہٕنٛدِ خٲطرٕ۔ تِژھ تربیت کٔرۍزٮ۪س لۄکچارس منٛز۔ اور اَمہِ پتہٕ یہِ گژھِ صدقہٕ خیرات آسُن، وقتس پٮ۪ٹھ ادا کرن وول، زکوٰۃ دِوان وول آسُن۔ پگاہ آسہِ أمِس اہل عیال، یہِ گژھِ نہٕ بخیٖل بنُن، یہِ گژھِ صدقہٕ خیراتُک خیال آسُن تھاوُن ہر ہمیشہٕ، اور یہِ گژھِ زکوٰۃ دِوان وول آسُن۔ تِمن تمام مصارفن منٛز یِم زن بیان کٔرۍ قرآن حکیمن، یِم زن بیان کٔرۍ ییٚمہِ اُمتٕکۍ غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين.